اسلام علیکم امید چھ تہ چھ سری ٹھیک یہ سان یوٹیوب چینل ویڈیو شریف فن خطر اچھا تیل کرو سٹارٹ اما ہم کم چھ ہوت تھس یم مش ار چور ترا بدم نظر اوا ام چھ تمائی روک پر اٹکم بنظر امید چھ تہ آو ویڈیو پسند آمت پسند یس سیو چینل سبسکرائب لائک شیئر کمنٹ